کٲشِر پٲٹھۍ ووٚن شیخ نور الدین رحمت اللہ علیہ، دِل چھے غاڑ تۄہہِ حُکمو تھاوُن، دِگرِ ہُنٛد پوندِس لَسیو تَوَے۔ مگر ذِکِر مہٕ وَن سبحان اللہ، الحمدللہ، لا الہ الا اللہ، اللہ اکبر یوت۔ نماز چھے زمینس پھل زن ووُن، ادبٕچ نٮ۪نٛدٕ کرُس تہٕ کھسیو توے۔ ذِکِر تھٲوۍزِ نہٕ صرف کلماتن تام تہٕ یوت۔ کلمات چھِ لٲزم، تِمن مہ کرِ انکار۔ انکار کریا کانٛہہ؟ ییٚمۍ انکار کوٚر، تٔمۍ کوٚر قرآنس انکار، تٔمۍ کوٚر حدیثس انکار۔ البتہ چھِ سٲنۍ دعوت ہمیشہ آسان، تِموٕے آدابو کٔرِو ذِکِر، تِموٕے اصوٗلو کٔرِو ذِکِر، یِم ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ قرآنِ مجیدن ووٚنوٕ، واریاہ عمل کرن وٲلۍ آسنو میدانِ محشرس اندر، یِمن ہٕنٛز عملہِ آسہِ فجعلناه هباء منثورا۔ سورہ فرقان پٔرِو تُہۍ لڑایہِ تہٕ جھگڑٕ بغٲر۔ قرآنِ مجید چھُ ونان، فرماوان چھُ، واریاہ عملہِ وٲلۍ آسن تِم، یِہنٛزِ عملہِ وُڑوٕنۍ گرد آسہِ بنٲومٕژ رۄبن، تتھ آسہِ نہٕ وزنٕے، تتھ آسہِ نہٕ وجہ۔ اہن حض، قرآنِ مجید چھِ پوٚز کتاب، قرآنِ مجیدس پرٛژھو، کیازِ آسہِ نہٕ اتھ؟ قرآنِ مجیدن ووٚن، دوٚپُن، عمل چھنہٕ یِوان پننہِ خٲہِشہِ مُطابق کرنہٕ، نہ یی یہِ وننہٕ برادری چھِ یتھ پٮ۪ٹھ رٲضۍ، برادری چھِ یتھ پٮ۪ٹھ خۄش۔ 200 ؤری ووت یہِ کران، 300 ؤری ووت یہِ کران۔ نہ حض، وۄنۍ چھُ بٕڈِببن تی کوٚرمُت، وۄنۍ چھُ مٲلۍ تی کوٚرمُت، وۄنۍ چھُ پردادہن تی کوٚرمُت، وۄنۍ چھُ پرٛانیو تی کوٚرمُت۔ یِم چیٖز چھِنہٕ دلیٖل تہٕ سند، یِم چیٖز چھِنہٕ دلیٖل تہٕ سند۔ ذِکِر چھُنہٕ سبحان اللہ، الحمدللہ، اللہ اکبر یوت کینٛہہ۔ فرمووُکھ، ذِکِر ہسا چھُ گۄڈٕنیتھ اقم الصلاة لذکری، سورہ طٰہٰ۔ فرمووُکھ موسیٰ علیہ السلامس، میانہِ یاد خٲطرٕ ٲدِ نماز قٲیِم کران۔ شیخ نور الدین رحمت اللہ علیہ تہِ چھُ فرماوان، اگر ذِکرِ ہُنٛد عملی ثبوت چھُ پیش کرُن، تیٚلہِ بٔنۍزِ برابر ؤری کِس ؤریَس پانٛژھ وقت نماز ادا، پانٛژھ وقت نماز ادا کرن وول۔ ییٚلہِ ژٕ پانٛژھ وقت نماز ادا کرکھ، ژےٚ کیٛاہ دِیی پروردگار؟ وٕچھ کیٛاہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من حافظ علیہا کانت لہ نور و برہان و نجاة یوم القیامہ۔ یِمے چیٖز چھِ ضروٗرت مُسلمانس۔ فرمووُکھ، ییٚمۍ نماز کٔر رٲچھ، گۄڈٕنیتھٕے دِیَس نوٗر پروردگار۔ کیٛاہ دِیَس؟ نوٗر پروردگار۔ دلیٖل دِیَس، برہان دِیَس پروردگار۔ نجات دِیَس قیامتس اندر ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ دُنیاہس اندر کیٛاہ دِیَس نمازو سۭتۍ؟ اللہ اکبر، اللہ اکبر۔ مےٚ ہسا چھُ گژھان گنٹہٕ نمازِ سۭتۍ، جمعہس سۭتۍ۔ مےٚ ما گژھِ نۄقصان؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، ابن ماجہُک حدیث مبارک، مگر چھُ حدیث قدسی۔ فرمان، رب چھُ ونان، امہِ نمازِ خٲطرٕ تہٕ میانہِ عبادتہٕ خٲطرٕ کٔڑِو تُہۍ وق۔ تُہۍ آرم گُنڈٕکۍ، زرپارٕکۍ، ویجبیارٕکۍ، ویٖرٕکۍ، گٲڑۍ سیٖرٕکۍ، باقٕے علاقہٕ۔ از چھِ أسۍ بٹہٕ گُنڈٕکۍ تہِ چھِ مےٚ گژھان نظرِ پنٕنۍ عزیز تہٕ پنٕنۍ شفیق۔ یِم چھِ تہٕ تِم، الحمدللہ۔ فرمان، ہے بٹہٕ گُنڈ کیو مسلمانو، گٲڑۍ سیٖر کیو مسلمانو، آرم گُنڈ کیو مسلمانو، ویجبیار کیو مسلمانو، زرپار کیو مسلمانو، زبِل پور کیو مسلمانو، پادال پور کیو مسلمانو، یِم چھِ تفرغوا لعبادتی۔ میانہِ عبادتہٕ خٲطرٕ ٲسۍزیو وقت کڑان۔ تۄہہِ کیٛاہ ضروٗرت؟ تۄہہِ چھُو دُنیاہَس منٛز ضروٗرت، مےٚ گوٚژھ اللہ تعالیٰ بناوُن أمیٖر۔ أمیٖر کَمہِ سۭتۍ بَنہِ؟ أمیٖر بَنہِ اَکھ اِنسان، ییٚلہِ سُہ دۄہَس راتَس دُکان تھایہِ یَلہٕ۔ تۄہہِ چھا باسان اَمے سۭتۍ بَنہِ أمیٖر؟ تۄہہِ چھا باسان اَمے سۭتۍ بَنہِ أمیٖر، یُس نہٕ راتَس تہِ گَرَے یی بِزنِس کَرِ؟ أمیٖری چھَنہٕ بِزنِس تامَتھ کینٛہہ، أمیٖری چھَنہٕ دُکاندٲری تامَتھ کینٛہہ، أمیٖری چھَنہٕ نوکری تامَتھ کینٛہہ، أمیٖری چھَنہٕ زیادٕ محنت کرنَس تامَتھ کینٛہہ۔ أمیٖر بناون وول تہٕ غریٖبی کاسن وول چھُ بس ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مگر بعضے چھُ رب آزماوان، بہٕ وٕچھ، یہِ کریا میٲنۍ عبادت؟ ییٚلہِ یہِ عبادت کرِ، زٕ بشارت دِژس محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ بشارت، املأ صدرک غنی۔ یہِ دِل چھُنہ، یُس نہٕ کُنے سۭتۍ چھُے بٔرِتھ یِوان، کُنے سۭتۍ چھُے اطمینان لبان، یوٗتاہ دیٖہَس تیوٗتاہ چھُے دَپان نہ بیٚیہِ دِ، هل من مزید، هل من مزید۔ ییٚمِس نہٕ راتھ 1000 ٲس آمدنی، تٔمِس نِش آز 10,000 آمدنی، مگر اطمینان چھُسا؟ هل من مزید۔ 20,000 بٔنِتھ۔ ییٚلہِ 20 دِتِس رۄبن، کٔژ دَپان؟ 30۔ ییٚلہِ 30 دِتِس، پتہٕ کٔژ دَپان؟ 40۔ دَپان چھُس، عبادتہٕ خٲطرٕ کڑ وقت، دِلس دِیہِ اطمینان پروردگار۔ دِلس دی اطمینان پروردگار۔ گٔے اکھ بشارت۔ دوٚیِم، وَأَسُدَّ فَقْرَكَ، غریبی کاسی ذاتِ پاکِ حضرت اللہ۔ وٕچھ کٔژ بشارت چھِ دِوان پروردگار بذریعہ محمد رسول اللہ۔ اتھ چھِ ونان یقین۔ گٔژھِو نماز تھٲیِو جٲری، تلاوت تھٲیِو جٲری، درسگاہ تھٲیِو جٲری، دیٖنس سادُن تھٲیِو جٲری، یِمن اجتماعاتن اندر تھٲیِو یُن جٲری۔ قسم ہٲیِتھ چھُسو ونان، غیبی مدد کَرِوٕ ذاتِ پاکِ حضرت اللہ۔ تۄہہِ چھو پتہ غیبی مدد کِتھ پٲٹھۍ چھُ کران اللہ تعالیٰ؟ یہِ گژھِ نا یقین آسُن۔ دۄن چیٖزن پٮ۪ٹھ چھُ دورِ حاضرس منٛز ساروی کھۄتہٕ زیادٕ خرچہٕ۔ اکھ چھُ دوہن پٮ۪ٹھ زیادٕ خرچہٕ، بیٚیہِ چھُ فیشنن تہٕ رسمن تہٕ رٮ۪واجن پٮ۪ٹھ زیادٕ خرچہٕ۔ یُس یہِ نمٲزۍ چھُ آسان، عبادت گُزار چھُ آسان، أمِس بچایہِ اللہ تعالیٰ گۄڈٕنیتھ بٮ۪ماریو نِش، بچو سُہ خرچہٕ۔ دوٚیِم، أمِس میلہِ اطمینان اگر یہِ معموٗلی قمیٖض یزار تہِ لاگہِ، أمِس دی تتھ منٛز تہِ شکل و صوٗرت ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ تتھ گردِ کرہا جان قربان، تیٚلہِ مےٚ نیرن ارمان۔ یِم گردِ وٕچھمٕتۍ پانہٕ تِہنٛدِ پایہِ مُبارک۔ یِم گردِ وٕچھمٕتۍ پانہٕ تِہنٛدِ پایہِ مُبارک۔ رۄبا گوٚژھ یہِ عدلُک ناد آسُن، ولہٕ وات مدیٖنس۔ گوٚژھ یہِ عدلُک ناد آسُن، ولہٕ وات مدیٖنس۔ چھم چشمہٕ کرٛیشان کربہٕ ڈیشن سۄ جایہِ مُبارک۔ چھم چشمہٕ کرٛیشان کربہٕ ڈیشن سۄ جایہِ مُبارک۔ ولہٕ وٕچھ سجادہ مُشکہِ عنبر اشکِ نازنیٖن تِہُنٛد۔ ولہٕ وٕچھ سجادہ مُشکہِ عنبر اشکِ نازنیٖن تِہُنٛد۔ وٕچھ گۄلابو کۄچھِ للنو خۄشبویہِ مُبارک۔ وٕچھ گۄلابو کۄچھِ للنو خۄشبویہِ مُبارک۔ اللہ بزرگ و برتر سٕنٛدِ ٲسِن تمام قٕسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و سپاس۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ایامو مٔنٛزۍ، لحظات و لمحاتو مٔنٛزۍ أسۍ گُزران چھِ، یِمن ہُنٛد قسم چھُ ہومُت پانہٕ رۄبِ کائناتن۔ رۄبن فرمو، "ولیال عشر"، بیٚیہِ چھُ مےٚ 10 رٲژن ہُنٛد قسم۔ اور حضرت عباس رضی اللہ تعالیٰ عنہ، ابن زبیر رضی اللہ تعالیٰ عنہ، امام مجاہد رحمۃ اللہ علیہ چھِ بیان کران، یِمو تمام 10 رٲژو نِش چھُ مراد گۄڈٕنیُک عشرٕ ذی الحجہُک۔ کیازِ تفسیرس اندر چھُ، ییٚمہِ ساتہٕ روتلہِ ہُنٛد آسہِ تذکر، تتھ منٛز چھُ دۄہل تہِ آسان شٲمِل۔ ییٚلہِ دۄہلہِ ہُنٛد آسہِ تذکر، تتھ منٛز چھُ آسان روتل تہِ شامل۔ کانٛہہ ما کرِ سوال، اتہِ چھُ 10 رٲژن ہُنٛد قسم ہاونہٕ آمُت، مگر اصوٗلِ تفسیٖرس اندر چھُ اصوٗل، ییٚمہِ ساتہٕ دۄہلہِ ہُنٛد آسہِ تذکر، تتھ منٛز چھِ آسان روتل تہِ شٲمِل۔ ییٚلہِ روتلہِ ہُنٛد آسہِ تذکر، تتھ منٛز چھِ آسان دۄہل تہِ شٲمِل۔ یِمو نِش چھُ مراد، یِمن 10 دۄہن ہُنٛد قسم چھُ ہاوان پانہٕ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ فرمووُکھ، افضل ایام الدنیا۔ دُنیاہس کُن کوٚر اتھ منسوٗب رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس یہِ دُنیا چھُ، یتھ دُنیاہس منٛز اگر کٲنٛسہِ وٕچھِنۍ آسن افضل تریٖن دۄہ کم چھِ، شیخ الاسلام علامہ ابن تیمیہ چھِ اکھ رقم تراز، ماہِ رمضان کیو دۄہو کھۄتہٕ تہِ چھِ افضل دۄہ۔ گوٚبرۍ تھاوان یاد، ماہِ رمضان کیو دۄہو کھۄتہٕ تہِ چھِ افضل دۄہ یِمے ذی الحجہِ گۄڈٕنِکۍ 10 دۄہ۔ گۄڈٕنِکۍ 10 دۄہ کمو دۄہو کھۄتہٕ چھِ افضل؟ ماہِ رمضان کھۄتہٕ تہِ۔ اور تۄہہِ تہٕ مےٚ چھُ وننہٕ آمُت، ما من ایام اعظم عند اللہ، مسند احمدُک حدیث مبارک، ما من ایام اعظم عند اللہ، کٕہٕنۍ تہِ دۄہ یا کینٛہہ دۄہ یِمن تُہۍ ؤنِو، دُنیاہس اندر چھِنہٕ کٕہٕنۍ دۄہ یِم زن افضل آسہِ ہن، عظیٖم آسہِ ہن یِمو دۄہو کھۄتہٕ۔ کمو دۄہو کھۄتہٕ؟ یِمو دۄہو مٔنٛزۍ أسۍ از چھِ گُزران۔ پتہٕ کیٛاہ فرمووُکھ؟ فاکثروا فیہن من التہلیل والتکبیر والتحمید والتسبیح۔ گوٚبرۍ تھاوان یاد، آرم گُنڈٕکۍ ہمساے تہٕ رشتہٕ دار مُسلمان تھاوان یاد۔ یِمن جاین چھُ آسان، زٕے ٲسۍتن، ژورے ٲسۍتن، 10 ٲسۍتن، 100 ٲسۍتن، 200 ٲسۍتن۔ یتھ منہجس نِش چھُنہٕ یہِ مراد، اسہِ چھا برونٛہہ کنہِ 10، 20، 50، 400، 1000، 2000، لچھ، کرور۔ یتھ منہجس نِش گژھِ کتھ صحیح آسٕنۍ، سُہ یُس تہِ ونن وول آسہِ۔ اور یی چھُ سانہِ ییٚمہِ مجلس ہُنٛد مُدعا و مقصد۔ صحیح کتھ ونو، صحیح کتھ بوزو، صحیح کتھ عملاوو، چھُنہ؟ یِہوٚے چھُ سون مقصد۔ اَسہِ چھُنہٕ ییٚتھٮ۪نَس کٲنٛسہِ سۭتۍ اختلاف، نہ چھِ أسۍ آمٕتۍ پنُن علم ہاونہِ، نہ چھِ أسۍ آمٕتۍ پنٕنۍ جماعت ہاونہِ، نہ چھِ أسۍ آمٕتۍ پنُن تعداد بڑاونہِ۔ اَسہِ دۄشوٕنی چھُ مراد، اَسہِ گژھِ اللہ تعالیٰ جہنم نِش دیُن نجات، جنت الفردوسس اندر گژھِ دیُن جاے۔ یی چھُ اَسہِ مقصد۔ اللہ تعالیٰ کٔرِن ییٚمِس سٲنِس ہمسایس سان، عبدالغنی صٲبس سان، سارنٕے مومنن تہٕ مومناتن جنت الفردوسس اندر جاے۔ آمین یا رب العالمین۔ فرمووُکھ، ییٚلہِ تُہۍ وۄنۍ یِم 10 دۄہ لٔبِو پننہِ زندگی اندر، یِم چھِ پانس تام۔ پرُس لٔبۍ عبدالغنی صٲبن، یِہُس چھا؟ یِہُس لٔبۍ، برونٛٹھس آسوا؟ یہِ کٔمِس چھِ پتہ؟ کیازِ؟ تۄہہِ تہٕ مےٚ چھُ وننہٕ آمُت، کل نفس ذائقۃ، پرٛٮ۪تھ کٲنٛسہِ متنفسس چھُ موتہٕ کِس پیغامس گۄڈٕ برُن، فرمانبردار روزُن، وفادار روزُن، موتُک پیالہٕ چیوٚن، موتُک مزٕ ژوہُن، یِم سٲری معنی چھِ اتھ۔ کیازِ موت چھُ اَسہِ مُشترک، مول ٲسۍتن، نیٚچوٗ ٲسۍتن، کوٗر ٲسۍتن، موج ٲسۍتن، خاص ٲسۍتن، عام ٲسۍتن۔ کیازِ آرم گُنڈٕکۍ مُسلمان چھِ دانا، اَسہِ چھُ آمُت وننہٕ اَتہِ کُلُّ نفسٍ، یُس تہِ متنفس چھُ، یُس تہِ اِنسان چھُ، تٔمِس چھُ موتس سۭتۍ مُلاقات کرُن۔ جمعہ دۄہ چھِ آسان زٕ سُنت۔ کیٛاہ؟ دۄیہِ قٕسمُک چھُ سورہ شریف أسۍ ہیٚچھنٲومٕتۍ جمعہ نمازِ نِش پرنہٕ خٲطرٕ۔ یا ہٮ۪کو پٔرِتھ سورۃ الاعلیٰ، سورۃ الغاشیہ، یا ہٮ۪کو پٔرِتھ سورہ منافقون تہٕ سورہ جمعہ۔ سورہ منافقون تہٕ سورہ جمعہ، گوٚبرۍ میٲنۍ تھاوان یاد۔ یا ہٮ۪کو پٔرِتھ سورہ اعلیٰ، سورہ غاشیہ، یا ہٮ۪کو پٔرِتھ سورہ منافقون تہٕ سورہ جمعہ۔ أتھۍ سورہ جمعہس منٛز چھُ ربن، قل إن الموت الذي تفرون منه فإنه ملاقيكم ثم تردون إلى عالم الغيب والشهادة فينبئكم بما كنتم تعملون۔ ؤنِو تِمن یِم موتہٕ نِش چھِ کران راہِ فرار، یِم موتہٕ نِش چھِ ژلان۔ موتہٕ نِش چھا ژلان؟ جواب دِیِو تُہۍ، یہِ چھُنہٕ جمعہ کینٛہہ۔ موتہٕ نِش چھا ژلان کانٛہہ؟ قرآن چھَنا پوٚز کِتاب؟ تیٚلہِ کیٛاہ ووٚن تِمن؟ ؤنِو، یِم موتہٕ نِش چھِ ژلان۔ اَسہِ زَن کرِ کانٛہہ سوال، غٲر مُسلِم کرِ سوال، دَپہِ، تُہۍ چھِو وَنان قرآن چھُ پوٚز کَتھ، قرآن چھُ پوٚز کلام، قرآن چھُ مبنی بر حق، مگر تُہُنٛد قرآن چھُ ونان، تُہۍ ؤنِو تِمن، یِم کمہِ نِش چھِ ژلان؟ موتہٕ نِش چھا ژلان کانٛہہ؟ أتھۍ ووٚن قرآنن، تیٚلہِ ٲسۍزیو پرٛژھان کٕمن؟ فاسألوا أهل الذكر إن كنتم لا تعلمون۔ تیٚلہِ ٲسۍزیو پرٛژھان تِمن، یِم زانن وٲلۍ چھِ، یِم ڈیپتھ تھاون وٲلۍ چھِ، یِم گہرٲیی تھاون وٲلۍ چھِ، یِمن اللہ تعالیٰ ہن علمُک سمندر چھُ آسان عطا کوٚرمُت، علمُک سرچشمہٕ آسان عطا کوٚرمُت، تِمن گژھِ رجوع کرُن۔ تیٚلہِ اتہِ چھُ مراد موتہٕ نِش ژلنس، گوٚبرۍ تھاوان یاد۔ اکھ گوٚو یُس میدانِ جہاد منٛز ژلہِ، اکھ معنی گوٚو سُہ۔ بیٛاکھ گوٚو یُس انسان نہٕ موتہٕ برونٛٹھٕے موتہٕ پتہٕ چہِ زندگی ہٕنٛز تیٲری کرِ۔ یہِ کر چھِ تیٲری کرٕنۍ؟ کر کرٕنۍ؟ یوٚتام زندٕ آسو کِنہٕ مٔرِتھ؟ مٔرِتھ پروا قبرِ پٮ۪ٹھ، ألهاكم التكاثر حتى زرتم المقابر۔ پروا؟ مٔرِتھ پروا سا، فويل للمصلين الذين هم عن صلاتهم ساهون۔ مٔرِتھ پروا سا، ويل لكل همزة لمزة۔ مٔرِتھ پروا سا کِنہٕ زِندٕ چھُ پرُن؟ زِندٕ چھُ پرُن۔ زندگی اندر چھِ تیٲری کرٕنۍ۔ یِمنٕے 60 ؤرین اندر چھِ تیٲری کرٕنۍ۔ یِمنٕے 50 ؤرین اندر چھِ تیٲری کرٕنۍ۔ ژےٚ تہٕ مےٚ چھُ وٕنکیٚس موقعہٕ۔ أسۍ أنۍ اللہ تعالیٰ ہن 1443 ہجری ہٕنٛدِس کتھ ماہِ ذی الحجہس اندر۔ فرمووُکھ، ییٚلہِ یِم 10 دۄہ لٔبِو، یِمن منٛز کیٛاہ ٲسِو کران؟ فَأَكْثِرُوا فِيهِنَّ مِنَ التَّهْلِيلِ۔ یِمن 10 دۄہن ٲسۍزیو کثرت سان پران۔ از چھُ گۄڈٕنیُکُے ذی الحجہ، بلکہِ دوٚیِم ژاو۔ کیٛازِ؟ شام نمازِ پتَے چھُ نوٚو دۄہ اسلٲمی کیلنڈرُک شروع۔ گوٚو دوٚیِم ذی الحجہ ژاو۔ فرمووُکھ، یِمن 10 دۄہن ٲسۍزیو کثرت سان پران۔ یی چھُ اجتماعُک مقصد۔ ییٚتہِ چھِ ہیٚچھان، ییٚتہِ چھَنہٕ مخالفت کینٛہہ۔ کثرت سان ٲسۍزیو پران، وَتہِ پکان پکان، زمیٖندٲری کران کران، دُکاندٲری کران کران، ریڈس دکہٕ دِوان دِوان، کُل ٹھلان ٹھلان، وَتہِ پکان پکان، گاڑِ کھسان کھسان۔ کیٛاہ ٲسِو پران؟ لا الہ الا اللہ۔ کیٛاہ ٲسِو پران؟ لا الہ الا اللہ من التہلیل والتکبیر۔ دوٚیِم کیٛاہ ٲسِو پران؟ وَتہِ پکان پکان، اللہ اکبر، اللہ اکبر۔ کٔژ گٔے؟ زٕ۔ والتحمید، کثرت سان، الحمدللہ، الحمدللہ، الحمدللہ۔ کٔژ گٔے؟ ترٛےٚ۔ والتسبیح، تسبیح گوٚو سبحان اللہ۔ کیٛاہ گوٚو؟ أتھۍ دیُت علماہو جوڑ، وٕچھ علماء کتھ چھِ لگان۔ دوٚپُن، تیٚلہِ ٲسۍزیو پران کثرت سان سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ کیٛاہ چھُ پرُن؟ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ امہِ سۭتۍ کیٛاہ دیوٕ رۄب؟ کیٛاہ دیوٕ؟ سنن ترمذی کھولٕنۍ، ابواب الدعوات، راوی عبداللہ بن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، فرماوان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، لقیت ابراہیم علیہ الصلوۃ والسلام، مےٚ کوٚر ملاقات ابراہیم علیہ الصلوۃ والسلام سۭتۍ۔ کر؟ معراج کِس موقعس پٮ۪ٹھ، معراج کہِ دۄہ کوٚر مےٚ ملاقات حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سۭتۍ۔ تِمو فرمو، فاقرأ من امتک منی۔ اے محمد صلی اللہ علیہ وسلم، میانہِ طرفہٕ نِیِو پننِس اُمتس سلام۔ میانہِ طرفہٕ کیٛاہ نِیِو پننِس اُمتس؟ سلام۔ گوٚو، اَسہِ چھِ سلام کٔرمٕژ کٔمۍ؟ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ گوٚبرۍ میٲنۍ تھاوان یاد، ییٚلہِ کانٛہہ آسہِ ونان، تۄہہِ چھُو فلٲنۍ سوٗزمُت سلام، تتھ چھُ آسان دۄیہِ قٕسمُک جواب دیُن۔ ییٚلہِ کانٛہہ وَنہِ، عبدالرحمانن سوٗزٕے ژےٚ سلام، عبدالقدوسن سوٗزٕے ژےٚ سلام، أمِس چھُ کرُن گۄڈٕنیتھ وعلیکم السلام ورحمۃ اللہ وبرکاتہ، بیٚیہِ چھُس پرُن وعلیہ السلام۔ ییٚلہِ کانٛہہ سلام آسہِ سوزان، یہِ ہٮ۪کو سوٗزِتھ۔ اتھ چھُ دۄیہِ قٕسمُک جواب دیُن۔ ژٕ کرکھ مےٚ سلام، بہٕ کرے ژےٚ سلام۔ ییٚلہِ ژٕ سلام کرکھ، السلام علیکم ورحمۃ اللہ وبرکاتہ، بہٕ ونے یورٕ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ وۄنۍ زن ونی ژےٚ کانٛہہ، ہے، بہٕ ہسا چھُس ذمہٕ دار ٹھہرومُت ویجبیارِ کٔمۍ؟ فاروق احمدن، عبدالقدوسن۔ أمِس ہسا ؤنۍ زِ مشتاق احمدس سلام، أمِس ہسا ؤنۍ زِ عبدالسلامس سلام۔ اتھ چھُ دۄیہِ قٕسمُک جواب آسان دیُن۔ اکھ چھُ ونُن وعلیکم السلام ورحمۃ اللہ وبرکاتہ، بیٚیہِ چھُس ونُن وعلیہ السلام۔ اکھ ٲسِن ژےٚ پٮ۪ٹھ تہِ رۄب سٕنٛز سلام، رۄب سٕنٛز رحمت، رۄب سٕنٛز برکت، بیٚیہِ ٲسِن تٔمِس پٮ۪ٹھ تہِ رۄب سٕنٛز سلام، رحمت تہٕ برکت، ییٚمۍ مےٚ غیر موجودگی منٛز کیٛاہ سوٗز؟ سلام۔ امیُک مطلب گوٚو، أسۍ کیٛاہ ونو؟ وعلیہ السلام ورحمۃ اللہ وبرکاتہ۔ اسہِ کٔمۍ چھِ سلام سوٗزمٕژ؟ ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ وأخبرهم أن الجنة، بیٚیہِ دِزِ پننِس اُمتس خبر۔ رسول اکرم صلی اللہ علیہ وسلمس ونان کُس؟ ابراہیم علیہ الصلوۃ والسلام۔ اکھ ؤنۍزٮ۪کھ میانہِ طرفہٕ سلام، بیٚیہِ دیٖزِ خبر پننِس اُمتس، دٔپزٮ۪کھ یُس یہِ جنت چھُ، اتھ چھو پاک میٚژ، مُشکدار میٚژ، مُشکدار۔ دوٚیِم چیٖز، اتہِ چھُ آب، سُہ چھُنہٕ عام آب، سُہ چھُ میوٗٹھ آب۔ کیٛاہ چھُ؟ میوٗٹھ آب، سٮ۪ٹھاہ میوٗٹھ آب۔ گٔے زٕ۔ ترٛیٚیِم، وَأَنَّهَا قِيعَانٌ، مگر یہِ جنت چھُ خٲلی۔ یہِ جنت کیٛاہ چھُ؟ خٲلی۔ وَأَنَّهَا غِرَاسُهَا، مگر اگر اتھ جنتس منٛز کُلۍ چھِو دِنۍ، کیٛاہ چھِو دِنۍ؟ کُلۍ۔ اکھ گٔے یِم کُلۍ، یِم چھِ ہۄکھان تہِ، یِمن چھِ کیوٚم تہِ لگان، یِمن چھِ بعضے مختلف بٮ۪مارِ نالہٕ ولان۔ مگر اگر جنتس منٛز کُلۍ چھِو دِنۍ، تیٚلہِ چھُ ونان ابراہیم علیہ السلام وظیفہٕ بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یوٗتاہ یژھِ، سُہ ہیٚکہِ کُلۍ دِتھ جنتس اندر۔ امہِ خٲطرٕ چھُنہٕ نہ سیریکلچرس سۭتۍ رٲبطہٕ کرُن، نہ ایگریکلچرس سۭتۍ رٲبطہٕ کرُن، نہ چھُ باغہٕ والٮ۪ن سۭتۍ رٲبطہٕ کرُن۔ امہِ خٲطرٕ چھُ علماہن سۭتۍ رٲبطہٕ کرُن۔ کمن سۭتۍ؟ علماہن سۭتۍ۔ یِہوٚے چھُ اجتماعُک مقصد۔ امہِ خٲطرٕ چھُ حدیث پرُن، امہِ خٲطرٕ چھُ قرآن پرُن، امہِ خٲطرٕ چھُ دیٖن پرُن۔ کیازِ باقٕے ڈپارٹمنٹ دِن نہٕ سُہ نُسخہٕ کینٛہہ، ییٚمہِ نُسخہٕ سۭتۍ أسۍ جنتس منٛز ہٮ۪کو کُلۍ دِتھ، پگاہ ہٮ۪کو سایہِ لٔبِتھ تِمن کُلٮ۪ن تل کنۍ، اور صُبحن ہٮ۪کو تِمن ہُنٛد مٮ۪وٕ تہِ تناول کٔرِتھ۔ فرمووُکھ، امہِ خٲطرٕ چھُ علماہن کُن رجوع کرُن، امہِ خٲطرٕ چھُ پرُن، امے خٲطرٕ چھِ مسجد، امے خٲطرٕ چھِ اجتماع، امے خٲطرٕ چھُ حلقہٕ، امے خٲطرٕ چھُ تحصیل، امے خٲطرٕ چھِ أسۍ بُلاوان پننٮ۪ن گوٚبرن۔ أسۍ چھِ یِمن ونان، ؤلِو، سُہ سبق ہیٚچھو یکجاہ، مولوی تہِ تہٕ مقتدی تہِ، یُس سبق ژےٚ تہٕ مےٚ فٲیدٕ چھُ دِوان دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ۔ فرمووُکھ، جنتس اندر دِیِو کُلۍ، یُس اکہِ لٹہِ پرِ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ ییٚمۍ یہِ پوٚر، چھُ پتہٕ أمِس کیٛاہ دی پروردگار؟ اکھ گوٚو ثواب، بیٚیہِ گوٚو سۭتۍ سۭتۍ ییٖژاہ لٹہِ پرِ دۄہس اندر سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ 100 لٹہِ پرُن، 200 لٹہِ پرُن، 300 لٹہِ پرُن، 400 لٹہِ پرُن۔ کیازِ گوٚبُر گژھن تھاوٕنۍ یاد۔ یتھ وظیفس رسول اللہ صلی اللہ علیہ وسلمو تعداد کوٚر نہٕ مقرر کینٛہہ، تتھ ہیٚکہِ نہٕ امام صٲب تعداد کٔرِتھ مقرر۔ یتھ وظیفس رسول اللہ صلی اللہ علیہ وسلمو تعداد کوٚر مقرر، تتھ ہیٚکو نہٕ نہ کم کٔرِتھ نہ زیادٕ کٔرِتھ۔ یہِ چھُ دیٖن۔ رسول اللہ صلی اللہ علیہ وسلمو ترٲے کینٛہہ کلمات یلہٕ، کینٛژن کلماتن ووٚنُکھ، یِم ٲسۍزیو پران۔ فرمووُکھ، پرٛٮ۪تھ نٮ۪مازِ پتہٕ ٲسۍزیو پران، اگر وُنہِ اللہ تعالیٰ ہن زِندٕ تھٲے، بہٕ بوزناوہو تُہۍ۔ پرٛٮ۪تھ نٮ۪مازِ پتہٕ ٲسۍزیو سبحان اللہ پران، بیٚیہِ ٲسۍزیو الحمدللہ پران، بیٚیہِ ٲسۍزیو اللہ اکبر پران، یا ٲسۍزیو 10 لٹہِ پران، یا ٲسۍزیو 33 لٹہِ پران، یا ٲسۍزیو 100 لٹہِ پران۔ گوٚبرۍ تھاوان یاد، آرم گُنڈٕکۍ مسلمان، میٲنۍ ہمساے تہٕ رشتہٕ دار تھاوان یاد، نمازِ سلام پھِرنہٕ پتہٕ انفرٲدی طور، اجتمٲعی طور نہٕ کینٛہہ، کیازِ اجتماعیت چھنہٕ ذکرِ کینٛہہ، اجتماعیت چھِ صرف نمازِ دوران۔ ییٚلہِ سلام پھِر، امہِ پتہٕ گٔے انفرٲدیت۔ ژٕ پَر تہٕ 100 لٹہِ، ژٕ پَر تہٕ 33 لٹہِ، ژٕ پَر تہٕ 10 لٹہِ، ژٕ پَر تہٕ تِم وظیفہٕ ساسہِ لٹہِ یِم یلہٕ ترٲے محمد رسول اللہ صلی اللہ علیہ وسلمن۔ ژٕ چھُکھ نہٕ امہِ خٲطرٕ کُنہِ جایہِ پابند ٹھہراونہٕ آمُت، نہ چھُکھ ژٕ بند کرنہٕ آمُت۔ فرمووُکھ، نمازِ سلام پھِرنہٕ پتہٕ، فرض نمازِ پتہٕ ٲسۍزیو سبحان اللہ کھٮ۪ن منٛز کِم 10 لٹہِ پران یا 33 لٹہِ پران یا ٲسۍزیو پران 100 لٹہِ۔ مگر أتھۍ سۭتۍ سۭتۍ فرمووُکھ، بہٕ دِمہو تۄہہِ جنت کیو خزانو منٛز اَکہِ خزانٕچ خبر۔ جنتس چھِ خزانہٕ، یِتھ پٲٹھۍ دُنیاہس منٛز چھِ واریاہ خزانہٕ، یِتھے پٲٹھۍ چھِ جنتس اندر خزانہٕ۔ فرمووُکھ، کنز من کنوز الجنہ، جنتہٕ کیو خزانو منٛز چھُ اکھ خزانہٕ، ییٚمِس جنتُک خزانہٕ چھُ لبان، سُہ کیٛاہ پرِ؟ کثرت سان، لا حول ولا قوة الا، لا حول ولا قوة الا۔ مگر اتھ دِژ نہٕ رسول اللہ صلی اللہ علیہ وسلمو تعداد، یہِ ترٛوو یلہٕ پیغمبر صلی اللہ علیہ وسلمو۔ ژےٚ یوٗتاہ خۄش چھُے تیوٗتاہ پَر دۄہس، لا حول ولا قوة الا باللہ۔ گوٚبُر میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ تھاوان یاد، یتھ تہِ دیُت نہٕ ابراہیم علیہ الصلوۃ والسلامن محمد رسول اللہ صلی اللہ علیہ وسلم ہن تعداد متعین کینٛہہ۔ فرمووُکھ، یہِ تہِ لٹہِ خۄش گژھِ، سبحان اللہ، والحمد للہ، ولا الہ الا اللہ، واللہ اکبر۔ چلتے، اٹھتے، بیٹھتے، سوتے، جاگتے، کھاتے، پیتے، کماتے، ہر وقت، ییٚمہِ ساتہٕ تہِ اللہ تعالیٰ توفیق دِیہِ۔ فرمووُکھ، پنٕنۍ زبان ٲسۍزیو تر کران یِمو کلماتو سۭتۍ۔ ییٖژاہ لٹہِ ژٕ پران چھُکھ، تیٖتیٛاہ کُلۍ چھِ چانہِ خٲطرٕ دِنہٕ یِوان۔ کتہِ؟ جنتس اندر۔ اوے ووٚن شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، دِل چھے گاڈ تۄہہِ ہۄکھمو تھاوُن، ذِکرِ ہُنٛد پوندِس لَسیو تَوَے۔ گرن منٛز چھِنہ بے سکوٗنی، بے سکوٗنی چھا؟ قرار چھا؟ نہ کُنی جایہِ۔ یِمنٕے 2، 5، 10 گھنٹس، 2 گھنٹن چھُ قرارا میلان، ییٚلہِ جمعہ پرنہِ گژھو، اجتماعس گژھو، نٮ۪بر نیرو، فون یی، بیٚیہِ آسہِ پرٹرب انسان، بیٚیہِ آسہِ انسان پریشان و پشیمان۔ خبر کیٛاہ معاملہٕ چھُ، بچی ہُنٛد معاملہٕ چھا، لڑکہٕ سُنٛد معاملہٕ چھا، گھریلو معاملہٕ چھا، دادیُک معاملہٕ چھا، قرضُک معاملہٕ چھا، حالاتن ہُنٛد معاملہٕ چھا، مسٲیل چھا، مشکلات چھا، مشکلاتن منٛز گیراو چھا انسان۔ اللہ تعالیٰ چھُ بہتر زانان کیٛاہ آسہِ مقدرس، اللہ تعالیٰ چھُ بہتر زانان۔ مگر فرمووُکھ، اگر سکوٗن چھُ ضروٗرت، سُہ کَمہِ سۭتۍ میلہِ؟ گوٚبرۍ میٲنۍ تھاوان یاد، سورہ رعد چھُ پرُن۔ تتہِ چھُ الذین آمنوا وتطمئن قلوبهم بذکر اللہ۔ یِمو لوکو ایمان اوٚن، تِمن چھُ دِلس میلان اطمینان، مگر کمہِ سۭتۍ؟ ذِکرِ سۭتۍ۔ کمہِ سۭتۍ؟ پتہٕ ووٚن بیٚیہِ رۄبن، الا بذکر اللہ تطمئن القلوب۔ خبردار، بیٚیہِ بوٗزِو دوٚیمہِ لٹہِ، الا بذکر اللہ تطمئن القلوب۔ خبردار، دِلن چھُنہٕ سکوٗن میلان کینٛہہ، اطمینان میلان کینٛہہ۔ کمہِ سۭتۍ؟ ہتا ژٕ چٮ۪تہٕ دۄہے ریل جوٗس چھُکھ چٮ۪وان، تھمز اپ چٮ۪تہٕ، ڈِو چٮ۪تہٕ، خبر کیٛاہ کیٛاہ چٮ۪تہٕ، امہِ سۭتۍ چھُنہٕ دِلس سکوٗن میلان۔ امہِ سۭتۍ ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ 2 مِنٹن ٹھنڈی گٔژھِتھ، زیادٕ کھۄتہٕ زیادٕ۔ بہٕ کھٮ۪مہٕ آیس کریم، بہٕ کھٮ۪مہٕ فلٲنۍ چیٖز، بہٕ کھٮ۪مہٕ فستٲنۍ چیٖز، امہِ سۭتۍ ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ 2 مِنٹن، 3 مِنٹن ٹھنڈک میلِتھ۔ ہیلتھ رِزارٹس پٮ۪ٹھ گژھو، کوٚت حظ؟ سۄنہٕ مرگ گژھو، یوٗسمرگ گژھو، پہلگام گژھو، بیٚیہِ کُنہِ جایہِ گژھو، دۄہا کرو گپ شپس اندر، شامن یِمو، نہ آسہِ نرٮ۪ن ہٮ۪کتھ، نہ آسہِ زنگن ہٮ۪کتھ، پیمو، صُبحن گژھِ فجر تہِ فوت، فجر تہِ گژھِ فوت، یعنی فجر تہِ یی نہٕ وقتس پٮ۪ٹھ۔ ہیلتھ رِزارٹن پٮ۪ٹھ چھُنہٕ قرار تہٕ سکوٗن کینٛہہ۔ قرار کتھ اندر چھُ؟ کٲشِر پٲٹھۍ ووٚن شیخ نور الدین رحمت اللہ علیہ، دِل چھے گاڈ تۄہہِ ہۄکھمو تھاوُن، ذِکرِ ہُنٛد پوندِس لَسیو تَوَے۔ مگر ذِکر مہٕ وَن سبحان اللہ، الحمدللہ، لا الہ الا اللہ، اللہ اکبر یوت۔ نماز چھے زمینس پھل زن ووُن، ادبٕچ نٮ۪نٛد کرُس تہٕ کھسیو تَوَے۔ ذِکر تھٲوۍزِ نہٕ صرف کلماتن تامتھٕے یوت۔ کلمات چھِ لٲزم، تِمن ما کرِ انکار؟ انکار کریا کانٛہہ؟ ییٚمۍ انکار کوٚر، تٔمۍ کوٚر قرآنس انکار، تٔمۍ کوٚر حدیثس انکار۔ البتہ چھِ سٲنۍ دعوت ہمیشہ آسان، تِموٕے آدابو کٔرِو ذِکر، تِموٕے اصوٗلو کٔرِو ذِکر، یِم ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ قرآنِ مجیدن ووٚنوٕ، واریاہ عمل کرن وٲلۍ آسنو میدانِ محشرس اندر، یِمن ہٕنٛز عملہِ آسہِ فجعلناه هباء منثورا۔ سورہ فرقان پٔرِو تُہۍ لڑایہِ تہٕ جھگڑٕ بغٲر۔ قرآن مجید چھُ ونان، فرماوان چھُ، واریاہ عملہِ وٲلۍ آسن تِم، یِہنٛزِ عملہِ وُڑوٕنۍ گرد آسہِ بنٲومٕژ رۄبن، تتھ آسہِ نہٕ وزنٕے، تتھ آسہِ نہٕ وجہ۔ اہن حض، قرآن مجید چھِ پوٚز کتاب۔ قرآن مجیدس پرٛژھو، کیازِ آسہِ نہٕ اتھ؟ قرآن مجیدن ووٚن، دوٚپُن، عمل چھنہٕ یِوان پننہِ خٲہِشہِ مُطابق کرنہٕ۔ نہ یہِ یِوان نہٕ، برادری چھِ یتھ پٮ۪ٹھ رٲضۍ، برادری چھِ یتھ پٮ۪ٹھ خۄش۔ 200 ؤری ووت یہِ کران، 300 ؤری ووت یہِ کران۔ نہ حض، وۄنۍ چھُ بٕڈِببن تہِ یی کوٚرمُت، وۄنۍ چھُ مٲلۍ تہِ یی کوٚرمُت، وۄنۍ چھُ پردادہن تہِ یی کوٚرمُت، وۄنۍ چھُ پرٛانیو تہِ یی کوٚرمُت۔ یِم چیٖز چھِنہٕ دلیل تہٕ سند۔ یِم چیٖز چھِنہٕ دلیل تہٕ سند۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم آیہِ مبعوث فرماونہٕ، از چھِ ایام ذوالحجہ، حٲج صٲب چھُ مکہ المکرمہس اندر، اللہ تعالیٰ بنٲیِن تِمن سارنٕے ہُنٛد حج حج مبرور، یتھ سٲرسٕے جماعتس کرنٲیِن حج بیت اللہ، آمین۔ ییٚلہِ حج ٲسۍ کران رسول اللہ صلی اللہ علیہ وسلمس برونٛٹھ، تمہِ ساتہٕ تہِ ٲسۍ حج کران، تمہِ ساتہٕ تہِ ٲسۍ طواف کران، تمہِ ساتہٕ تہِ ٲسۍ قربٲنی کران۔ چھو پتہ تِم کِتھ پٲٹھۍ ٲسۍ طواف کران؟ گۄڈٕنیتھ ٲسۍ تِم پلو کڑان سٲری نٮ۪بر، تِم ٲسۍ برہنہ کران طواف۔ کیٛاہ ٲسۍ کران؟ ننگے، کٲشِر پٲٹھۍ۔ یہِ حض چھُ دیٖن سمجھاوُن۔ کیٛاہ ٲسۍ کران؟ ننگے۔ پتہٕ ییٚلہِ قربٲنی کرِہن، تِم تہِ ٲسۍ جانور ماران۔ یتھ کُن تۄہہِ میٲنۍ گوٚبرن دیُت اشارٕ، تِم تہِ ٲسۍ قربٲنی کران۔ تِم ٲسۍ خوٗن انان تہٕ متھان ٲسۍ کتھ؟ کعبۃ اللہس۔ کتھ ٲسۍ متھان؟ کعبۃ اللہس۔ ژےٚ مےٚ چھُ وننہٕ آمُت، یہِ خوٗن وغیرہ چھُنہٕ چانہِ تہٕ میانہِ خٲطرٕ حلال کینٛہہ، یہِ چھُ حرام۔ کیٛاہ چھُ؟ حرام۔ خوٗن چھُ حرام۔ لہذا اگر کھۄڈ کھنو، ییٚمہِ ساتہٕ قربان جانورس کھش کرو، لا بأس فیہ، ڈرینہِ منٛز ترٛاوو، کانٛہہ پرواے چھُنہٕ۔ أمۍ سٕنٛز أڈجہِ، یہِ تہِ چھُ سوال یِوان کرنہٕ، أڈجہِ کوٚت ژھُنوٕ؟ گرِ گژھن توٚبرُک تھاوُن۔ توٚبرُک تھاووکھا؟ اَویزان گژھن گرِ تھاونہِ تیٚلہِ بیٚیِس ؤریَس تامَتھ۔ یِم چھَنہٕ توٚبرُک ووٚبرُک کینٛہہ، یِتھ پٲٹھۍ باقٕے أڈجہِ چھِ ترٛٲیِتھ ژھٕنان، یِتھَے پٲٹھۍ چھِ یِم أڈجہِ تہِ ترٛٲیِتھ ژھٕننہِ۔ یِتھ پٲٹھۍ باقٕے ماز چھِ کھٮ۪وان، بُزِتھ کھیٚیتن کانٛہہ، دٔگِتھ کھیٚیتن کانٛہہ، رٔنِتھ کھیٚیتن کانٛہہ، یِتھ پٲٹھۍ خۄش چھُس تِتھ پٲٹھۍ کھیٚیہِ۔ اجازت دیُتمُت دیٖنن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ چھِ قربان جانورس عذاب کران، ییٚمہِ دۄہ یہِ ذبح آسہِ کرُن۔ أڑۍ چھِ سۄرمہٕ لاگان، أڑۍ کیٛاہ چھِ؟ أڑۍ چھِ سرٛان کران۔ اللہ تعالیٰ چھُ بہتر زانان کیٛاہ کیٛاہ چھِس کران۔ یِم سٲری چیٖز چھِ بے دیٖنی ہٕنٛز علامت تہٕ جہالتٕچ علامت۔ کٕہٕنۍ تہِ چیٖز چھُنہٕ دیٖنن اَسہِ یِمن چیٖزن ہٕنٛز ڈائریکشن دِژمٕژ۔ یہِ چھُ اونلی because of ignorance. یہِ چھِ صرف جہالت، اَسہِ پوٚر نہٕ کینٛہہ۔ یُس چیٖز رۄبس چھُ پسنٛد، سُہ چھُ کہِ یہِ کمہِ انٹینشن تہٕ کمہِ نیت چھُ کران۔ یہِ کمہِ نیت چھُ کران قربٲنی؟ پتہٕ ٲسۍتن تیُتُے جانور، وٲنٛسہِ گژھِ برابر آسُن، شرائط گژھنس برابر آسٕنۍ۔ شرائط کیٛاہ ووٚنوٕ تۄہہِ؟ یِمو کوٚر نہٕ ڈِفاین، بہٕ ونہو تۄہہِ۔ اتہِ چھُ آمُت وننہٕ دُدُنٛد، پتہٕ چھُ تجربن۔ اوٗنٹس چھِ 5 وُہٕرۍ یِوان زٕ دنٛد نٔوۍ۔ چاروٲیِس چھِ ترٛیٚیِمہِ ؤری قدم ٹھہراونہٕ پتہٕ یِوان زٕ دنٛد۔ أمِس کٹس چھِ یِوان اکھ ؤری گُزرنہٕ پتہٕ زٕ دنٛد۔ امیُک مطلب گوٚو، کٹھ گژھِ آسُن وٲرۍ شُہُن، چاروٲے گژھِ آسُن 2 ؤری پتھ کُن 30 وُہُر، اوٗنٹ گژھِ آسُن 50 وُہُر۔ ضروٗری چھُنہٕ کینٛہہ کُنہِ علاقس اندر ہیٚکہِ پتھ برونٛہہ تہِ گٔژھِتھ۔ اصلی شرط چھُ، یہِ چھُ تُلُن تھوٚد وٕٹھ، امہِ پتہٕ چھِ وٕچھِنۍ أمِس دنٛد زٕ۔ یہِ گژھِ عام انسانس تہِ وۄزدِ، یہِ چھا وٲنٛسہِ برابر۔ مگر بُنیٲدی طور چھِ اتھ کٲشِر پٲٹھۍ ونان، ژوٚٹ گٔے کۄلہِ تہٕ راہہِ خۄدا۔ ژوٚٹ گٔے کۄلہِ تہٕ راہہِ خۄدا۔ نٮ۪مازن تہِ وٲے زڑان اکھ۔ خۄش گوٚو کُنہِ ساتہٕ پٔر 2 بجے پیشن، کُنہِ ساتہٕ 3 بجے۔ شام تہٕ خۄفتن پٔر کُنہِ ساتہٕ یکجا، کُنہِ ساتہٕ پٔر ژوروے نٮ۪ماز یکجا۔ بہٕ حض چھُس یہِ آوُر، بہٕ حض چھُس یہِ آوُر۔ کُنہِ ساتہٕ گوٚو خۄش، آیہِ وقتس پٮ۪ٹھ نٮ۪مازِ، کُنہِ ساتہٕ گوٚو خۄش، کُنہِ ساتہٕ کیٛاہ، بلکہِ اکثر موقعن پٮ۪ٹھ چھِ أسۍ، بہٕ تہٕ ژٕ، یِمن نہٕ تکبیٖرِ تحریٖمہ چھُ حٲصِل گژھان، یِمن نہٕ تکبیٖرِ تحریٖمہ چھُ حٲصِل گژھان۔ اگر اَسہِ پوٚرمُت آسہِ ہا، اَسہِ آسہِ ہا پتہ، قرآنن ووٚن نٮ۪مازِ نٕے وٲل۔ سُہ ووٚنُن اَوَے، تَتہِ ووٚنُن نہٕ بے نٮ۪مٲزِس وٲل، تَتہِ آو وَنُن نٮ۪مٲزِس وٲل۔ بے نٮ۪مٲزِس چھُنہٕ مومن تہٕ مُسلمانٕے تسلیٖم کران دیٖن تہٕ اسلام۔ فرمووُکھ، بین العبد والکفر والشرک ترک الصلاۃ۔ مشرکس، کٲفرس تہٕ مُسلمانس یُس چیٖز فرق چھُ کران، سُہ کیٛاہ چھُ کران؟ نٮ۪ماز۔ اَمیُک مطلب گوٚو، سُہ چھُ مشرک تہِ، سُہ چھُ کفرس تہِ واتان، یُس نہٕ نٮ۪ماز ادا کرِ۔ یہِ چھِ برابر کرٕنۍ ماجہِ تہِ، کورِ تہِ، ہمشیرن تہِ، لۄکٹٮ۪ن تہِ تہٕ بڑٮ۪ن تہِ۔ لۄکُٹ دٔپِتھ گوٚو 10 وُہُر ووت، یہِ چھُ پانس سۭتۍ انُن مسجد اندر۔ مسجد چھِ آباد کرٕنۍ، یہِ چھُ مسجد منٛز انُن۔ اگر 7 وُہرِ پٮ۪ٹھٕے انہِ ہن، آرم گُنڈ چہِ مسجد منٛز گِنٛدتن پٔتۍ کِنۍ شُرۍ، چٲنۍ مسجد گژھِ ہا کھٔسِتھ درجس منٛز۔ مسجد چھِ مسجد، مسجد حرام ٲسۍتن، مسجد نبوی ٲسۍتن، مسجد اقصیٰ ٲسۍتن، مسجد بسم اللہ ٲسۍتن، مسجد بلال ٲسۍتن، مسجد بیٚیہِ کانٛہہ ٲسۍتن، حنفی ٲسۍتن، اہل حدیث ٲسۍتن، مسجد چھِ مسجد۔ اتھ چھُ تتہِ تہِ ادب، ییٚتہِ تہِ ادب۔ یِہوٚے یوت چھُ سُہ گرٕ ییٚتہِ وننہٕ چھُ آمُت، بے ادبی چھِو کران اگر مسجد اندر چھُ پنٕنۍ آواز بلند کران۔ اگر گرس منٛز کرو زورٕ تہِ کتھ، بے ادبی ووٚنکھا؟ مگر مسجد منٛز اگر زورٕ کٔرٕکھ کتھ، فرمووُکھ بے ادب چھُکھ۔ مسجد منٛز ٲسۍ نہٕ زورٕ کران کتھ۔ مسجد منٛز چھُ اکوے چیٖز زورٕ پرنُک اجازت، سُہ گوٚو ییٚلہِ خطبہٕ اوس دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ خطبس دوران یوت اوس پننہِ آواز مبارک بلند کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ باقی ایامن اندر ٲسۍ مسجد منٛز اژنہٕ وِزِ تہِ خیال تھاوان، دٔچھُن کھۄر ژانہ، دٔچھُن کھۄر چھُ ژانُن۔ گرس منٛز کھووُر کھۄر ژانیا گۄڈٕنیتھ یا دٔچھُن کھۄر، تتہِ چھا پابندی؟ مگر مسجد منٛز کیٛاہ چھُ وننہٕ آمُت؟ مسجد منٛز کیٛاہ چھُ وننہٕ آمُت؟ دٔچھُن کھۄر ژٲنۍزیو۔ اگر کٲنٛسہِ گوٚو وشپن، یہِ کہِ یتھ پٮ۪ٹھ چھُ حُکمِ کُفرٕے یوت ٲس، یتھ پٮ۪ٹھ چھُ حُکمِ کُفرٕے یوت۔ آز چھِ واریاہ تِم درٛٲمٕتۍ، اللہ تعالیٰ بچٲیِن، یتھ کُن تۄہہِ اشارٕ اوسوٕ کران۔ یہِ کتہِ ترِ عام انسانس فکرِ؟ اتھ چھِ ونان فرقے باطنیہ۔ یہِ چھُنہٕ آز درٛامُت کینٛہہ، یہِ چھُ صحابن ہٕنٛدِس زمانس منٛز۔ یہِ چھُ تتہِ پٮ۪ٹھ ووتمُت پکان۔ تِمو فرقے باطنیہ والیو چھُ ووٚنمُت جٲہِل مفسرینن تہٕ محدثینن۔ تِمو ووٚن، یہِ ہسا چھُ زٕ علم۔ اکھ علم گوٚو یُس کتابن اندر چھُ، یُس مفسر چھِ باوان، محدثین چھِ باوان، یُس روایتن تہٕ سندن چھُ اسہِ تام واتان۔ یہِ علم، اتھ ووٚن تِمو فرقے باطنیہ والیو، یہِ گوٚو جہل۔ کیٛاہ گوٚو؟ جہل۔ تِمو ووٚن، اصل علم چھُ، سُہ چھُ سینہٕ بہ سینہٕ۔ سۄے تحریک چھِ آز کٔشیٖرِ منٛز تہِ أڑۍ مولوی پکناوان۔ تِم چھِ دپان، یُس یہِ علم چھُ کتابن منٛز، بخاری، مسلم، ترمذی، ابو داؤدس اندر، یہِ علم نہ سا چھُ اصل علم کینٛہہ، یہِ گوٚو ظٲہر، باطن گوٚو بدل۔ تمہِ خٲطرٕ چھُ پٮ۪وان کٲنٛسہِ چرسی ورسی سُنٛد دامن رٹُن، تمہِ خٲطرٕ چھُ کٲنٛسہِ پیٖرٕ سُنٛد دامن پٮ۪وان رٹُن، یُس چِلِم آسہِ چٮ۪وان، نعوذ باللہ من غضب اللہ۔ تمہِ خٲطرٕ چھُ کٲنٛسہِ غٲر شرعی انسان سُنٛد دامن پٮ۪وان رٹُن، انا للہ و انا الیہ۔ مگر قوم چھُ تیوٗتاہ بے خبر، تِم چھِ اتھ تہِ ونان سبحان اللہ، سبحان اللہ۔ ییٚلہِ نہٕ پوٚرُے، أمِس مُش ہاوُن نہ ثوابٕے۔ ییٚلہِ أسۍ پرہاو، اسہِ ترِ ہے فکرِ فرقے باطنیہ کیٛاہ گوٚو، اسہِ ترِ ہے فکرِ معتزلہ کیٛاہ گوٚو، جہمیہ کیٛاہ گوٚو، روافض کیٛاہ گوٚو، صحیح کیٛاہ گوٚو تہٕ غلط کیٛاہ گوٚو۔ امے خٲطرٕ چھِ أسۍ اجتماع کران۔ مسلمانو، کم از کم کٔرۍتو بیسک ہیٚچھنٕچ کوٗشِش، عقیدٕ ہیٚچھنٕچ کوٗشِش، یُتھ نہٕ لباس لٲگِتھ ییٖنو۔ یہِ چھُ مولانا روم لیکھان، دپان، ییٚمہِ ساتہٕ رویہِ زٔمیٖنَس پٮ۪ٹھ لَسان تہٕ بَسان اوس حضرت سلیمان، سٲری پٔرِو علی نبینا علیہ الصلوۃ، تٔمِس ٲس جانورن ہٕنٛز بوٗلۍ تہِ تَگان، نہ تٔمۍ سٲرٕے زانٕنۍ، یِم تہِ جانور ٲسۍ، تِہٕنٛز بوٗلۍ ٲس أمِس تَگان سٲرٕے زانٕنۍ۔ کٔمِس؟ سلیمان علیہ السلامس۔ لیکن حکایت اکھ، دپان، جانور جوڑا چھِ، حلال جانور، ژٔر یا چھِ کوتُر، ژٔر یا چھُ کوتُر، ژٔر تہِ ہٮ۪کون کھٮ۪تھ، کوتُر تہِ ہٮ۪کون کھٮ۪تھ۔ شِکٲرۍ جوڑا چھِ پکان۔ اَکہِ ژَرِ ووٚن بیٚیِس ژَرِ، دوٚپنَس، "ہے، کھٔٹِتھ پیٚیہِ اورٕ یہِ شِکٲرۍ، یِمَے رَٹنی۔" دوٚپنَس، "ہے، یِم ہسا چھِ مولوی لباسَس منٛز، یِم کَتہِ ہیٚکن رٔٹِتھ؟" دوٚپنَس، "نہ، مےٚ چھُ شک باسان، یِمو چھُ مولوی لباس لوگمُت، مگر یِم چھِ شِکٲرۍ۔ مگر یِم چھِ شِکٲرۍ۔ کیٛاہ چھُکھ لوگمُت؟ مولوی لباس۔" دوٚپنَس، "ہے، کھٔٹِتھ ہے بیٚہمو۔" دوٚپنَس، "ہے، نہ، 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 مولوی ہیٚکہِ نہٕ دھوکہٕ دِتھ کینٛہہ۔" بہرحال، تہٕ یِم آیہِ یِمن برونٛہہ کُن تہٕ کٔرہَکھ تھپھ۔ رٔٹٕکھ، یہِ چھِ حکایت، مگر یہِ گژھِ سمجھِنۍ، یہِ ترِ دانہٕ ہن فِکرِ۔ امہِ پتہٕ ییٚلہِ یِمو یِمن لوگ ہش کرُن تہٕ یِمو دوٚپُکھ، "ہے نہ، تۄہہِ دیُتوٕ اَسہِ دھوکہٕ۔ ؤلِو مُقدِم نِمو کٔمِس نِش؟ سلیمان علیہ السلامس نِش۔" سلیمان علیہ السلامن أنۍ شِکٲرۍ تہِ، یِم تہِ آیہِ ژَرِ یا کوتر، دوٚپُکھ، "ہے، یہِ کیٛاہ چھُ؟ ہے، یِمے چھِ حلال سانہِ خٲطرٕ رۄبن کٔرمٕتۍ، ژٕ کیٛازِ رُکاوہَکھ یِم؟ یِم ہٮ۪کوکھ أسۍ ذبح کٔرِتھ۔" ژَرٮ۪ن دوٚپُکھ، "ہے، دٔلیٖل چھو مضبوٗط مولوِیَن۔ مولوِیَن چھو دٔلیٖل یِم ہسا چھِ حلال جانور، لہذا ہٮ۪کوکھ أسۍ یِم کھٮ۪تھ۔ یِمو دوٚپُکھ، دوٚپُکھ، ہے، دٔلیٖل ہسا چھِ پٔزۍ پٲٹھۍ مضبوٗط مولوی صٲبس، مگر مولوی صٲبس ؤنِو، تیٚلہِ پزِ ہے تۄہہِ شِکٲرۍ لباس لٲگِتھ یُن۔ تۄہہِ لوگوُ مولوی لباس، مولوی لباسس منٛز دیُتوُ دھوکہٕ، لہذا ہٮ۪کو نہٕ أسۍ اتھ سلسلس اندر یہِ دٔلیٖل قبوٗل کٔرِتھ کینٛہہ۔ یُس دیٖنس اندر بدلاو، سُہ انہِ عام انسان۔ سُہ کُس انہِ؟ چھُ مولوی انان۔ اور سٲری ہیٚکن نہٕ تُہنٛدۍ خٲر خواہ ٲسِتھ، تِم ہیٚکن تُکُن تُہُنٛد توجہ پھِرِتھ، یُس نہٕ دیٖن آسی۔ یہِ نہٕ دیٖنس سۭتۍ واسطے آسہِ تھاوان، واٹھٕے آسہِ تھاوان۔ امہِ موٗجوٗب چھُ ضروٗرت أسۍ گژھو پانہٕ پرن وٲلۍ آسٕنۍ، یِم بچہٕ أنۍہوکھ۔ بہٕ اوسُس عرض کران، مسجد چھِ مسجد، مسجد نبویس منٛز چھِ آسان، مسجد حرامس منٛز چھِ بچہٕ آسان نژان، ودُن ہٮ۪وان، اورٕ یورٕ گِنٛدان۔ کانٛہہ تہِ امام تہٕ کانٛہہ تہِ عٲلِم چھُنہٕ تِمن رُکاوٹ کران کینٛہہ۔ آرم گُنڈٕچ مسجد ٲسِن، ویجبیارٕچ مسجد ٲسِن، 7 وُہُر أنۍہُن پنُن بچہٕ، پتہٕ کٔرِہُن پننہِ مسجد منٛز پیش۔ یِم گِنٛدتن، یِم گٔژھتن صفو منٛز پھیرن، تُہنٛزِ نٮ۪مازِ پیوٚو نہٕ کٕہٕنۍ اثر، تُہنٛدِس عبادتس پیوٚو نہٕ کٕہٕنۍ اثر، بلکہِ لیکھوُن تۄہہِ اللہ تعالیٰ تِمن خۄش بختن اندر، یِم مربی بنے پننہِ اہل و عیالٕکۍ، اور تۄہہِ دی دۄہرٕ اجر اتھ پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ میانیو عزیزو، میانیو شفیقو، ذکر چھُنہٕ سبحان اللہ، الحمدللہ، اللہ اکبر یوت کینٛہہ۔ فرمووُکھ، ذکر ہسا چھو گۄڈٕنیتھ، اقم الصلاة لذکری، سورہ طٰہٰ۔ فرمووُکھ موسیٰ علیہ السلامس، میانہِ یاد خٲطرٕ أدۍ نماز قٲیِم کران۔ شیخ نور الدین رحمۃ اللہ علیہ تہِ چھُ فرماوان، اگر ذکرِ ہُنٛد عملی ثبوت چھُ پیش کرُن، تیٚلہِ بٔنۍزِ برابر ؤری کِس ؤریَس پانٛژھ وقت نماز ادا، پانٛژھ وقت نماز ادا کرن وول۔ ییٚلہِ ژٕ پانٛژھ وقت نماز ادا کرکھ، ژےٚ کیٛاہ دِیی پروردگار؟ وٕچھ کیٛاہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من حافظ علیہا کانت لہ نور و برہان و نجاة یوم القیامہ۔ یِمے چیٖز چھِ ضروٗرت مُسلمانس۔ فرمووُکھ، ییٚمۍ نماز کٔر رٲچھ، گۄڈٕنیتھٕے دِیَس نوٗر پروردگار۔ کیٛاہ دِیَس؟ نوٗر پروردگار۔ دلیل دِیَس، برہان دِیَس پروردگار۔ نجات دِیَس قیامتس اندر ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ دُنیاہس اندر کیٛاہ دِیَس نمازو سۭتۍ؟ اللہ اکبر، اللہ اکبر۔ مےٚ ہسا چھُ گژھان گنٹہٕ نمازِ سۭتۍ، جمعہس سۭتۍ۔ مےٚ ما گژھِ نۄقصان؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، ابن ماجہُک حدیث مبارک، مگر چھُ حدیث قدسی۔ فرمان، رب چھُ ونان، امہِ نمازِ خٲطرٕ تہٕ میانہِ عبادتہٕ خٲطرٕ کٔڑِو تُہۍ وقت۔ تُہۍ آرم گُنڈٕکۍ، زرپارٕکۍ، ویجبیارٕکۍ، ویٖرٕکۍ، گٲڑۍ سیٖرٕکۍ، باقٕے علاقہٕ۔ از چھِ أسۍ بٹہٕ گُنڈٕکۍ تہِ چھِ مےٚ گژھان نظرِ پنٕنۍ عزیز تہٕ پنٕنۍ شفیق۔ یِم چھِ تہٕ تِم، الحمدللہ۔ فرمان، ہے بٹہٕ گُنڈ کیو مسلمانو، گٲڑۍ سیٖر کیو مسلمانو، آرم گُنڈ کیو مسلمانو، ویجبیار کیو مسلمانو، زرپار کیو مسلمانو، زبل پور کیو مسلمانو، پادال پور کیو مسلمانو، یِم چھِ تفرغوا لعبادتی، میانہِ عبادتہٕ خٲطرٕ ٲسۍزیو وقت کڑان۔ تۄہہِ کیٛاہ ضروٗرت؟ تۄہہِ چھُو دُنیاہَس منٛز ضروٗرت، مےٚ گوٚژھ اللہ تعالیٰ بناوُن أمیٖر۔ أمیٖر کَمہِ سۭتۍ بَنہِ؟ أمیٖر بَنہِ اکھ اِنسان، ییٚلہِ سُہ دۄہَس راتَس دُکان تھایہِ یَلہٕ۔ تۄہہِ چھا باسان اَمے سۭتۍ بَنہِ أمیٖر؟ تۄہہِ چھا باسان اَمے سۭتۍ بَنہِ أمیٖر، یُس نہٕ راتَس تہِ گَرَے یی بِزنِس کَرِ؟ أمیٖری چھَنہٕ بِزنِس تامَتھ کینٛہہ، أمیٖری چھَنہٕ دُکاندٲری تامَتھ کینٛہہ، أمیٖری چھَنہٕ نوکری تامَتھ کینٛہہ، أمیٖری چھَنہٕ زیادٕ محنت کرنَس تامَتھ کینٛہہ۔ أمیٖر بناون وول تہٕ غریٖبی کاسن وول چھُ بس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر بعضے چھُ رب آزماوان، بہٕ وٕچھ، یہِ کریا میٲنۍ عبادت؟ ییٚلہِ یہِ عبادت کرِ، زٕ بشارت دِژس محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ بشارت، املأ صدرک غنی۔ یہِ دِل چھُنہ، یُس نہٕ کُنے سۭتۍ چھُے بٔرِتھ یِوان، کُنے سۭتۍ چھُے اطمینان لبان، یوٗتاہ دیٖہَس تیوٗتاہ چھُے دَپان، نہ بیٚیہِ دِ، هل من مزید، هل من مزید۔ ییٚمِس نہٕ راتھ 1000 ٲس آمدنی، تٔمِس نِش چھِ آز 10,000 آمدنی، مگر اطمینان چھُسا؟ هل من مزید۔ 20,000 بٔنِتھ۔ ییٚلہِ 20 دِتِس رۄبَن، کٔژ دَپان؟ 30۔ ییٚلہِ 30 دِتِس، پَتہٕ کٔژ دَپان؟ 40۔ دَپان چھُس، عبادتہٕ خٲطرٕ کَڑ وقت، دِلَس دِیہِ اطمینان پروردگار۔ دِلَس دِیہِ اطمینان پروردگار۔ گٔے اکھ بشارت۔ دوٚیِم، واسد فقرک، غریٖبی کاسی ذاتِ پاکہِ حضرت اللہ۔ وٕچھ کٔژ بشارت چھِ دِوان پروردگار بذریعہ محمد رسول اللہ۔ اتھ چھِ ونان یقین۔ گٔژھِو نماز تھٲیِو جٲری، تلاوت تھٲیِو جٲری، درسگاہ تھٲیِو جٲری، دیٖنس سادُن تھٲیِو جٲری، یِمن اجتماعاتن اندر تھٲیِو یُن جٲری۔ قسم ہٲیِتھ چھُسو ونان، غیبی مدد کرِ ذاتِ پاکِ حضرت اللہ۔ تۄہہِ چھو پتہ غیبی مدد کِتھ پٲٹھۍ چھُ کران اللہ تعالیٰ؟ یہِ گژھِ نا یقین آسُن۔ دۄن چیٖزن پٮ۪ٹھ چھُ دورِ حاضرس منٛز ساروی کھۄتہٕ زیادٕ خرچہٕ۔ اکھ چھُ دوہن پٮ۪ٹھ زیادٕ خرچہٕ، بیٚیہِ چھُ فیشنن تہٕ رسمن تہٕ رٮ۪واجن پٮ۪ٹھ زیادٕ خرچہٕ۔ یُس یہِ نمٲزۍ چھُ آسان، عبادت گُزار چھُ آسان، أمِس بچایہِ اللہ تعالیٰ گۄڈٕنیتھ بٮ۪ماریو نِش، بچو سُہ خرچہٕ۔ دوٚیِم، أمِس میلہِ اطمینان، اگر یہِ معموٗلی قمیٖض یزار تہِ لاگہِ، أمِس دی تتھ منٛز تہِ شکل صوٗرت ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ أمِس آسہِ نہٕ نال ولان یہِ کینٛہہ، مےٚ گوٚژھ ہُہ چیٖز تہٕ مےٚ گوٚژھ یہِ چیٖز تہٕ مےٚ گوٚژھ یہِ چیٖز۔ یہِ آسہِ نہٕ پننِس کلس ؤروٕنۍ نال کران نٲیدس نِش کینٛہہ۔ کمہِ خٲطرٕ؟ بہٕ گوٚژھُس یَوٕ بنُن۔ یَوٕ بننہٕ خٲطرٕ چھا نٲیدس نِش پننِس پانس ؤروٕنۍ ناو کرٕنۍ؟ کیٛاہ چھِ پننِس کلس کران؟ اللہ تعالیٰ چھُ بہتر۔ بہٕ کرٕ مختصر، نماز یژھن واتٕنۍ، مختصر کرٕ بہٕ۔ کیٛاہ چھِ کران پننِس کلس، بٕتھِس کیٛاہ چھِ کران یِم سٲنۍ جوان؟ اللہ تعالیٰ چھُ بہتر زانان۔ اسہِ مولوین تہِ چھُ منٛزٕ پٮ۪وان نٲیدس نِش گژھُن، کِنہٕ گژھوٕے نہٕ؟ گژھُن چھُنہ؟ گٔے نٲیِد بٲیِس نِش۔ اتہِ چھِ آسان أمۍ رٔٹمٕتۍ کٔژ تام لڑکہٕ، تِمن کۄس حالت چھنہٕ آسان کٔرمٕژ۔ اللہ تعالیٰ چھُ بہتر۔ مےٚ ٲس نہٕ گۄڈٕ فِکرے تران یِمن کیٛاہ دٔلیٖل چھِ۔ پتہٕ پرُژھ مےٚ اکہِ دۄہ نٲیِد بٲیِس، دوٚپُن، "ہے مولوی صٲب، ہے گژھ، ژٕ چھُکھ صادق، اَس اَس، غرض مِشیٖنہ وِشیٖنہ نیر ژٕ۔ یِمن ہسا چھِ 1200 رۄپیہِ لگان۔ تھرٛیڈِنٛگ گٔے الگ، ہُہ گٔے الگ تہٕ یہِ گٔے، یہِ کمہِ خٲطرٕ چھِ یِم کران؟" مےٚ گوٚژھ اللہ تعالیٰ شکل صوٗرتس منٛز بڑاوُن۔ أمۍ اگر شکل صوٗرت تُہۍ یژھان چھِو بڑاوٕنۍ، سۄ بڑیا اَمہِ سۭتۍ؟ دۄہے دۄہ لاگو کھوٚر تہٕ ٹوپاز۔ ٹوپاز لاگنہٕ سۭتۍ چھےٚ شکل صوٗرت بڑان؟ اَمہِ سۭتۍ چھےٚ شکل صوٗرت بگڑان؟ اَمہِ سۭتۍ چھِ خرٲبی گژھان، اَمہِ سۭتۍ چھِ سکن ڈِزیٖز گژھان۔ فرمووُکھ، ییٚمِس یہِ آسہِ ضروٗرت، مےٚ گوٚژھ اللہ تعالیٰ نوٗر کرُن عطا، تیٚلہِ چھِ تٔمِس نٮ۪ماز کرٕنۍ ادا، تیٚلہِ چھِ تٔمِس تلاوت کرٕنۍ، تیٚلہِ چھِ تٔمِس تہجد نٮ۪ماز پرٕنۍ، تیٚلہِ چھِ تٔمِس نوافل پرٕنۍ، تیٚلہِ چھِ تٔمِس ذکر و اذکار تھاوٕنۍ جٲری۔ اور رسول اکرم صلی اللہ علیہ وسلم چھُ امہِ خٲطرٕ نسخہٕ دیُتمُت۔ تیٚلہِ چھُ وضو امہِ خٲطرٕ بہتریٖن ذٔریعہٕ۔ پیغمبر اکرم صلی اللہ علیہ وسلم چھُ وضوہس متعلق یہِ تہِ فرمومُت، ییٚتہِ یہِ نمو منٛز تہِ چھُ کڑان گۄناہ نٮ۪بر، ییٚتہِ یہِ نستہِ منٛز تہِ چھُ کڑان گۄناہ، ییٚتہِ ٲسہٕ منٛز تہِ چھُ کڑان گۄناہ، ییٚتہِ أچھ منٛز تہِ چھُ گۄناہ کڑان نٮ۪بر۔ یہِ چھُ وضوہس شرف۔ ییٚلہِ ژٕ وضو کڑکھ، گۄڈٕ کیٛاہ پٔٹھراوان أسۍ؟ بسم اللہ کٔرِتھ، صرف بسم اللہ۔ فرمووُکھ کہِ یِم اتھس منٛز گۄناہ چھِ آسان، نمن منٛز گۄناہ چھِ آسان، بسم اللہ کٔرِتھ پٔٹھرٲے اتھٕ، نمٕکۍ گۄناہ، اتھٕکۍ گۄناہ، یِم چھِ دوٗر چھکان ذاتِ پاکہِ حضرت اللہ۔ امہِ پتہٕ کیٛاہ کران؟ پلکس، ییٚمہِ شہادت چہِ انگِس دٔچھنہِ طرفہٕ تہِ کھوورِ طرفہٕ، ییٚمے یوت سۭتۍ۔ أڑۍ چھِ دِوان نٮ۪تھ سۭتۍ تہِ، مگر سُہ چھُنہٕ سُنتُک طریٖقہٕ کینٛہہ۔ ییٚمہِ شہادت چہِ انگِس سۭتۍ چھِ دٔچھنہِ طرفہٕ تہِ دِنۍ پھش تہٕ کھوورِ طرفہٕ تہِ دِنۍ پھش۔ فرمووُکھ، یُتھُے ژٕ کۄلکس چھُکھ کران، ٲسٕکۍ گۄناہ چھِ نٮ۪بر کڑان ذاتِ پاکہِ حضرت اللہ۔ یُتھُے نستہِ چھُکھ شیران آب، ییٚمہِ کینٛژِ سۭتۍ چھُ ییٚمہِ اَندٕ تہِ دیُن، ییٚمہِ اَندٕ تہِ دیُن پھش۔ اَمہِ پتہٕ فرمووُکھ نستہِ ہٕنٛدۍ گۄناہ تہِ۔ اَمہِ پتہٕ چھُ وضوٗ کرُن برابر ڈٮ۪کہٕ پٮ۪ٹھ، برابر یپٲرۍ۔ فرمووُکھ کہِ چانہِ بٕتھِ آبس شیرنٕچ چھِ تٲر تہٕ بٕتھِکۍ گۄناہ چھُے ژٔلراوان ذاتِ پاکہِ حضرت اللہ۔ یِتھے پٲٹھۍ نرٮ۪ن، یِتھے پٲٹھۍ کلس، یِتھے پٲٹھۍ کھۄرن، میانیو عزیزو تہٕ شفیقو، اتھ چھُنہٕ گۄنہٕے یوت ژلان کینٛہہ۔ ییٚمِس یہِ چھُ پننہِ جایہِ خیال، مےٚ گوٚژھ اللہ تعالیٰ شکل صوٗرتس اندر تہِ تھاوُن لُکن نِش ایٚکسیپٹیبل، أمِس چھُ ضروٗرت، تیٚلہِ کر وضوٗہس رٲچھ۔ تیٚلہِ کتھ کرکھ رٲچھ؟ وضوٗہس کر رٲچھ۔ وضوٗ تھٲیِو جٲری میانیو عزیزو، میانیو شفیقو، عبادت تھٲیِو جٲری، ذِکر تھٲیِو جٲری، درسگاہ یُن تھٲیِو جٲری، یِم اجتماعات کٔرِوکھ آباد، معموٗل تھٲیِو درسگاہس 100 رۄپیہِ رٮ۪تس، معموٗل تھٲیِو پننہِ مسجد جمعہ دۄہ 50 رۄپیہِ جمعہ دۄہ، 100 رۄپیہِ جمعہ دۄہ۔ تُہۍ وٕچھِو برکت تہِ کرِ پروردگار، MRI نِش تہِ بچایہِ، بٮ۪ماریو نِش تہِ بچایہِ، بے سکوٗنی نِش تہِ بچایہِ، بے قرٲری نِش تہِ بچایہِ، دُشمنن ہٕنٛدِ دُشمنی نِش تہِ بچایہِ۔ یی چھُ اجتماعاتن ہُنٛد مُدعا و مقصد۔ اللہ تعالیٰ ہس منٛگو أسۍ، وقت گوٚو ژیر، حالات چھِنہٕ اجازت دِوان زیادٕ ژیر تام کینٛہہ، نتہٕ چھُس بہٕ ہمسایہِ یِمن زیادَے پہم وقت نِوان۔ آرم گُنڈس منٛز تہِ چھُس بہٕ واریاہ وقت نِوان، ؤریَس منٛز چھُ اَکہِ لٹہِ یِوان موقعہٕ۔ تہٕ بہرحال، وٕنکیٚنس گوٚو وقت ژیر، وۄنۍ کرو اختتام۔ رۄبس منٛگو پروردگارا بوزنہٕ پتہٕ دِ عملہِ ہُنٛد توفیق۔ سانٮ۪ن کبیر و صغیر گۄنہن کر مغفرت، ییٚمہِ گامہٕ کٮ۪ن امواتن کر مغفرت، عبدالغنی صٲبس سان باقین یِم تہِ گُزریمٕتۍ لۄکٕٹۍ بٔڑۍ، سٲنۍ رشتہٕ دار، سٲنۍ ہمساے، سٲنۍ یار دوس، تُہنٛدٮ۪ن احباب و اقاربن منٛز، سانٮ۪ن احباب و اقاربن منٛز، یِمن سارنٕے ہٕنٛز قبر کٔرِن پرنور، لحد کٔرِن پرنور، سارنٕے مُسلمانن کٔرِن اللہ تعالیٰ یتھ دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا، سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ یہِ چھُ حافظ اوسمُت 14 وُہُر شاید، یِہوٚے چھُ گوٚمُت شاید آبس نالے، کیٛاہ چھِ اتھ ونان؟ ویری ناگس اندر۔ یہِ گُزریووا؟ اللہ تعالیٰ کٔرِن أمِس قبر پرنور تہٕ لحد کٔرنس پرنور تہٕ لواحقیٖنن کٔرِن صبرِ جمیٖل عطا۔ چونکہ میڈیا چھُ، أسۍ چھِ اتھ تعزیتس اندر جمعیت اہل حدیث ضلع اسلام آباد تہِ مکمل شریک۔ یُس یہِ 14 وُہُر حافظ قرآن چھُ وٕنکیٚنس آبس منٛز گوٚمُت، اتھ تعزیتس اندر چھِ جمعیت اہل حدیث تحصیل بجبہارا تہٕ ضلع اسلام آباد تہِ مکمل شریک۔ لواحقیٖنن سۭتۍ چھِ مکمل أسۍ تعزیت کران تہٕ رۄبس چھِ منٛگان یِتھیو حٲدثاتو نِش دِیِن نجات۔ یِمن سارنٕے گوٚبرن کٔرِن پنٕنۍ رٲچھ تہٕ پنٕنۍ حفاظت۔ پروردگار، یتھ گامس کٔرِن عبدالآباد، ییٚتہِ کٮ۪ن بیمارن کٔرِن شفا۔ تُہۍ چھِو سٲنۍ پٲٹھۍ سٲری غریٖبن نرِ مزوٗر تہٕ تۄہہِ کٔرنو کمسٕے برکت۔ پروردگار، پننہِ ڈیرٕ کٔرنو سیر، اہل و عیالس تھٲونو محفوظ و ماموٗن۔ پروردگار، برادری کٔرنو رٲچھ، اخوتس کٔرنو رٲچھ۔ یِم گوٚبرۍ یِم ییٚتہِ محنت شاقہ کٔرِتھ چھِ انتہٲئی زیادٕ ییٚتھٮ۪نس یہِ دِل خۄش کران کہِ یِم چھِ ییٚتہِ واریاہ محنت کرنہٕ پتہٕ بچن تیار کران، بچین تیار کران۔ بلا لحاظ مسلک و جماعت گژھِ یِمن دستِ شفقت تھاوُن شٲمِل، یِمن گژھِ دستِ تعاوُن تھاوُن شٲمِل۔ ییٚتِکۍ یِم تہِ غیوٗر مُسلمان چھِ، یِم گژھن نہٕ زٕہٕے تہِ وٕچھِنۍ، یِم چھا حنفی مکتبہ فکرس سۭتۍ، اہل الحدیث مکتبہ فکرس سۭتۍ، یِم تہِ دیٖنٕکۍ خدام بٔنِتھ آسن تُہنٛدِس گامس منٛز یہِ خدمت انجام دِوان۔ یِم چھُ گامہٕ خٲطرٕ رحمت، یِم چھُ گامہٕ خٲطرٕ اعزاز، یِم چھُ گامہٕ خٲطرٕ شوٗب، یِم چھُ گامہٕ خٲطرٕ عزت تہٕ وقار۔ یِمن ٲسۍزیو انتہٲئی زیادٕ شفقت تہٕ محبت سان پیش یِوان۔ اللہ تعالیٰ کٔرِنو تُہۍ خیر و عافیتس اندر جاے۔ البتہ آرم گُنڈ کٮ۪ن بوزناوو أسۍ خوشخبری۔ تۄہہِ تہِ چھُ سادُن تتھ اندر، زٕرپٲرِس تہِ، ویجبٲرِس تہِ، آرم گُنڈ کٮ۪ن تہِ۔ تۄہہِ ہمسایگی اندر چھُ اسہِ انشاءاللہ مستقبل قریبس اندر اکھ ہاسپٹل تعمیٖر کرنُک پروگرام۔ دٔپِو انشاءاللہ۔ انشاءاللہ اکھ ہاسپٹل چھُ اسہِ، 2.5 کنال زٔمیٖن چھِ اسہِ اویلیبل، تتھ رٔٹ اسہِ سرحد یعنی باؤنڈری أنٛدۍ أنٛدۍ۔ ییٚلہِ تُہۍ تعاوُن کٔرِو، تُہنٛدِ تعاوُنُک چھُ سُہ طلبگار۔ ییٚلہِ تُہۍ تعاوُن کٔرِو، أزکہِ پٮ۪ٹھ تھٲیِو پنٕنۍ صدقات، خیرات، زکوٰۃ امہِ خٲطرٕ، تاکہِ یتھ سٲنِس علاقس اندر چھُنہٕ کانٛہہ تہِ نرسنگ ہوم اسہِ نظرِ یِوان۔ فرسٹ پلان چھُ اسہِ فرسٹ فیزس اندر نرسنگ ہوم بناوو أسۍ انشاءاللہ۔ تُہۍ دٔپِو نہ حظ، وۄنۍ اوس یُتُے، بُنیٲدی طور گژھِ انسٲنیتس کُنہِ قٕسمُک کانٛہہ نفع تہٕ فٲیدٕ واتُن۔ بٮ۪ماردٲری چھِ انتہٲئی زیادٕ۔ اگر اللہ تعالیٰ ہن طاقت دیُت، مُسلمانن ہُنٛد روٗد تعاوُن شامل، اتہِ آسہِ نو پرافٹ نو لاسس پٮ۪ٹھ یِوان علاج و معالجہ کرنہٕ، بلا لحاظ مسلک و جماعت، سارنٕے تِمن یِم زن ڈِزٔرو وَن آسن، یِم زن ڈِپینڈنٹ وَن آسن، بلکہِ سٲری یِم تہِ بٮ۪مار آسن، گۄڈٕ کٔرنکھ گرے شفایہِ کاملہ تہٕ شفایہِ عاجلہ۔ اتھ تہِ ایسٹس ٲسۍزیو پنٕنۍ رٲچھ کران، نظر گُزر تھاوان۔ ییٚمِس یہِ طاقت آسہِ، کانٛہہ وَنہِ کُنہِ ساتہٕ، مےٚ حظ چھُ سیٖمٹن 10 بہرٮ۪ن ہُنٛد طاقت، مےٚ حظ چھُ شِشتٕر کوینٹلُک طاقت، مےٚ حظ چھُ روڈِ پھیرُک طاقت، مےٚ حظ چھُ دٲر دِنُک طاقت، مےٚ حظ چھُ دروازٕ دِنُک طاقت۔ أزکہِ پٮ۪ٹھ تھٲیِو اَمہِ خٲطرٕ تلاش، مستقبل قریبس اندر أسۍ یہِ گژھٕنۍ کامیاب بناونس منٛز۔ دٔپِو انشاءاللہ۔ اگر تُہۍ ہمت کٔرِو، انشاءاللہ رۄب دی کامیٲبی۔ البتہ یہِ روزِ تُہنٛدِ خٲطرٕ تہِ، میانہِ خٲطرٕ تہِ صدقہ جاریہ۔ اللہ تعالیٰ کٔرِن تِمن زمیٖندارن ہٕنٛز یہِ وُسعت قلبی تہِ پننہِ دربارُک قبول، امیُک خیر تہٕ نعم البدل کٔرنکھ دُنیاہس اندر تہِ عطا تہٕ آخرتس اندر تہِ عطا۔ سارنٕے مُسلمانن چھِ أسۍ امہِ خٲطرٕ گُزٲرِش کران کہِ تِم کرن امہِ خٲطرٕ پنٕنۍ تگدو سعی تہٕ کوٗشش۔ یِم گوٚبرۍ چھِ، اتھ چھِ اسہِ پروگرام مستقبل قریبس اندر آسہِ انشاءاللہ ریسپٹ بُکس تہِ پرنٹ کرنہٕ۔ یِم گوٚبرۍ چھِ، اگر تِم اکھ اکھ ریسپٹ بُک امیُک پانس سۭتۍ تہِ نِن، پتہٕ کرن پننٮ۪ن یار دوستن سۭتۍ رٲبطہٕ، تاکہ امہِ خٲطرٕ گژھِ اکھ بوٚڑ اماؤنٹ جمع تہٕ پتہٕ ہٮ۪کو أسۍ اتھ کٲم تہِ لٲگِتھ۔ مستقبل قریبس اندر آسہِ بیجبیٲرِس اندر آسہِ اکھ بوٚڑ بارٕ اجتماع تہِ امہِ کہِ حوالہٕ، انشاءاللہ العزیز۔ اگر اللہ تعالیٰ ہن یوٚژھ، حالاتو اجازت دیُت، تہٕ تُہۍ سٲری یِم وٕنکیٚنس ییٚتھٮ۪نس چھِو، یہِ میسیج کٔرِو تُہۍ کنوے، تہٕ اتھ اندر کٔرِو تُہۍ سٲری پنٕنۍ پارٹسپیشن تہٕ سٲری کٔرِو پنٕنۍ شمولیت۔ اللہ تعالیٰ کٔرِو تُہۍ خیر و عافیتس اندر جاے۔ یِم ییٚتھٮ۪نس اسہِ پنٕنۍ بزرگ چھِ، پرٛٲنۍ پنٕنۍ عزیز تہٕ محترم چھِ، یِمن تہِ کٔرِن اللہ تعالیٰ عزت و وقار عطا، یِہنٛدۍ حاجات تہٕ تُہنٛدۍ حاجات تہِ کٔرِن روا۔ اڑٮ۪ن چھِ بچہِ بیمار، اڑٮ۪ن چھِ گرس منٛز پریشٲنی، اڑٮ۪ن چھِ روزگارٕچ پریشٲنی، یِمن گوٚبرن کٔرِن رُت روزگار عطا، حلال روزی کٔرِنکھ عطا، بے اولادن کٔرِن اولاد صالح عطا۔